Dear students of class 3, I am Samira, teacher, UPS Sharmar, Zoon Mawar. Bacho, as per us, living things and non-living things. Living things gay tom, yaman maz, زو جان آس یم کھیما چیما آسن یم وتا بیہما آسن اور یور یم بڑا کرا آسن تم گئی لیونگ تھنگس تو نان لیونگ تھنگس گئی تم چیز یم نہ کھیما چیما آسن نہ بڑا آسن نہ پانے اور یور ڈلت آسن ہکا تم آسن پیما تلن تراون تھو اور یور تو نہ آسن تم کھیما چیما کی تم گئی نان لیونگ تھنگس اس وچو انسان یس چھ یہ چھ لیونگ تھنگ یہ کیا چھ لیونگ تھنگ یہ چھ کھیوا چیوا وتا بیہا گروتھ چھس گژھان اکہ جایہ پیٹھ بیکس جایہ چھ پکان یہ چھ لیونگ تھنگ یتھے پٲٹھۍ نمو أسۍ اکھ بک پٮ۪ٹھ یتھ ترٲیِتھ چھ بک چھ نہٕ لیونگ تھنگ کیازِ کہِ یہِ چھنہٕ گۄڈنیتھٕے ییٖژاہ یہِ چھِ یِژٕے روزِ کیازِ یہِ چھنہٕ کھیوا چیوا کِہینۍ تہِ تہٕ نمبر زٕ چھنہٕ یہِ بٔڑ تہِ گژھِ نہٕ امہِ علاوٕ کِہینۍ نمبر زٕ ہیٚکہِ نہٕ اورٕ یور پٔکِتھ ڈٔلِتھ تہِ کِہیٖنۍ تہِ نہٕ پٕلانٛٹٕس ہیو لایف اِن دِم دے آر لِوِنٛگ تھِنٛگ یِتھَے پٲٹھۍ وٕچھو أسۍ دَپان کُلۍ یِمَن ہَسا چھِ لایف یِمَن چھِ زِندگی دے آر لِوِنٛگ تھِنٛگٕس تیٚلہِ کیٛاہ چھُ یِم چھِ لِوِنٛگ تھِنٛگٕس دَس اَنِمٕلٕز بٲڈٕس اینٛڈ پٕلانٛٹٕس آر آل لِوِنٛگ تھِنٛگٕس تیٚلہِ کیٛاہ چھِ یِم اَنِمٕلٕز بٲڈٕس پٕلانٛٹٕس وغیرہ یِم چھِ سٲری لِوِنٛگ تھِنٛگٕس وی آلسو سی مینی اَدَر تھِنٛگٕس ایراوُنٛڈ آسان أسۍ ہَسا چھِ وٕچھان پانَس أنٛدۍ پٔکۍ واریاہ چیٖز یِمو منٛز مطلب أڑۍ چھِ آسان لِوِنٛگ تہِ أڑۍ چھِ آسان نان لِوِنٛگ تہِ تہٕ یِتھَے پٲٹھۍ لوٚگ اَسہِ پَتہ لِوِنٛگ کیٛاہ گٔے تہٕ نان لِوِنٛگ تھِنٛگٕس کیٛاہ گٔے لِوِنٛگ گٔے یِم یِمَن زُو آسہِ یِم بَڑٕ آسَن یِمَن زِندگی آسہِ یِم کھٮ۪وان چٮ۪وان آسَن تِم گٔے لِوِنٛگ یِم نہٕ کھٮ۪وان چٮ۪وان آسَن کینٛہہ بَڑٕ آسَن کینٛہہ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ آسان ہٮ۪کان ؤتھِتھ کینٛہہ تِم گٔے نان لِوِنٛگ تھینٛک یوٗ